اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈِیَر سٹوٗڈنٛٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class 8th، subject social science, part third, social and political life. پیارے بچو، أسۍ چھِ سوشل ساینسُک ترٛیٚیِم پارٹ، یَتھ ناو چھُ سوشل اینڈ پُلٹِکل لایف، یعنی سِوِکس پران۔ اَمیُک گۄڈٕنیُک چیپٹر چھُ the Indian constitution. تہٕ اَتھ منٛز یُس سون أزیُک ٹاپِک چھُ، یہِ چھُ ڈیموکریسی اینڈ کانسٹِچوٗشن، یعنی ڈیموکریسی تہٕ کانسٹِچوٗشن۔ ڈیموکریسی گوٚو یَتھ منٛز عام لوٗکن ہُنٛد راج آسہِ، تہٕ کانسٹِچوٗشن گوٚو آیٖن، تہٕ یِمن دۄن کیٛاہ چھُ پانہٕ ؤنۍ واٹھ۔ In a democracy, we choose our leaders so that they can rule responsibly on our behalf. Democracy منٛز چھِ أسۍ پَنٕنۍ لیٖڈر پانَے چُنان، یعنی لوٗکھ چھِ پَنٕنۍ لیٖڈر چُنان، تِکیٛازِ أکِس عام اِنسانَس چھَنہٕ یوٗت ٹایم آسان کینٛہہ کہِ سُہ بیٚیہِ حکوٗمت تہِ چَلاونہِ، یا سُہ بیٚیہِ باقٕے چیٖز کَرٕنۍ۔ أمِس چھِ آسان پانَس خٲطرٕ کٲم تہِ کَرٕنۍ، گَرَس خٲطرٕ کٲم تہِ کَرٕنۍ، أمِس چھِ واریاہ ذِمہٕ دٲری۔ اس لیے چھِ یِم خاص کینٛہہ لیٖڈٲرٕس چَلان، یِم أہٕنٛز نُمٲیِندگی کَران چھِ۔ However, the leaders might misuse their authority, so the constitution safeguards us against this by giving fundamental rights to the citizens. اگرچہِ أسۍ پانَے بَناوان چھِ، لیٖڈٲرٕس بَناوان چھِ، ییٚلہِ ڈیموکریسی منٛز چھِ أسۍ لیٖڈٲرٕس بَناوان، کُنہِ وقتہٕ یِم لیٖڈٲرٕس پنٛنہِ طاقتُک غلط استعمال کَران، یعنی یُس اَسہِ یِمَن ادھِکار دیُت، یُس اَسہِ یِمَن یہِ دیُت، یِمَن چھُ عام لُکھ ادھِکار دِوان، تاکہِ یِم چھِ حکوٗمت بَناوان، حکوٗمتَس منٛز چھِ آسان یِمَن لوٗکَن ہٕنٛز خدمت کَرٕنۍ۔ اگرچہِ یِمو کُنہِ وقتہٕ پنٛنہِ اَمہِ طاقتُک غلط استعمال کوٚرُکھ، یعنی سُہ کٲم کٔرٕکھ کینٛہہ، ییٚمہِ خٲطرٕ لوٗکو یِم چُنمٕتۍ ٲسۍ، یعنی یِم اُلٹہٕ لوٗکنٕے گٔے، تہٕ تیٚلہِ چھِ یُس کانسٹِچوٗشن چھُ، سُہ چھُ أکِس عام اِنسانَس یہِ ادھِکار دِوان، یَتھ أسۍ وَنان چھِ بیسِک رایٹٕس، ہاں، fundamental rights to the citizens، تاکہِ سُہ ہیٚکہِ أمۍ سٕنٛدِ اَمہِ ظُلمہٕ نِش بٔچِتھ، یعنی پانَس رٲچھ کٔرِتھ۔ دوٚیِم پویِنٛٹ چھُ اَتھ منٛز، in a democracy, the majority can continuously enforce decisions that exclude minorities and go against their interest. Democracy منٛز چھُ بیٛاکھ یہِ چیٖز کہِ ییٚمہِ سایڈٕچ تہِ میجارٹی آسہِ، میجارٹی وٲلۍ چھِ کُنہِ وقتہٕ تِم ڈِسیٖجن نِوان کہِ یِم ماینارٹیٖز وٲلۍ چھِ أہٕنٛدٮ۪ن اِنٹرٛسٹَن خلاف گژھان، یعنی یہِ یِم یَژھان چھِ آسان، تہِ چھِنہٕ گژھان کینٛہہ، بلکہِ ہمیشہِ چھُ یہِ فٲصلہٕ گژھان کہِ یِم میجارٹی منٛز چھِ آسان، أہُنٛدُے سورُے کینٛہہ چَلان۔ مِثال کے طور پر، اگر أسۍ اَکھ کلاس نِمون، کلاسَس منٛز چھِ بَچہِ 50، 50 بَچو منٛز چھِ 40 بَچہِ یَژھان کہِ أسۍ ہَسا گِنٛدو کِرکَٹ، 10 بَچہِ چھِ یَژھان، یِم چھِ یَژھان أسۍ ہَسا گِنٛدو کھو کھو یا بیٚیہِ کانٛہہ گیم۔ تہٕ ہمیشہِ چھِ چَلان، یِوان فٲصلہٕ دِنہٕ میجارٹی ہِنٛدِس حقَس منٛز، یعنی یِم کِرکَٹ چھِ یَژھان، تِکیٛازِ زیادٕ بَچہِ چھِ یَژھان أسۍ ہَسا گِنٛدو کِرکَٹ، تہٕ یِوان چھِ کِرکَٹ گِنٛدنہٕ۔ تہٕ یِم ماینارٹیٖز منٛز چھِ آسان، یِہُنٛد یہِ چھِنہٕ یِوان، یہِ یِم یَژھان چھِ، یہِ چھِنہٕ گژھان زانٛہہ تہِ پوٗرٕ۔ یہِ چھِنہٕ گژھان، یِتھ کٔنۍ چھِ گژھان ہمیشہِ فٲصلہٕ میجارٹی ہِنٛدِس حقَس منٛز۔ The constitution safeguards the minorities or weaker sections in inter-community domination or intra-community domination. تہٕ یُس کانسٹِچوٗشن چھُ، یَتھ أسۍ آیٖن وَنان چھِ، یہِ چھُ سیف گارڈ کَران، حِفاظت کَران، یُس ماینارٹیٖز چھُ یا ویٖکر، کمزور سیکشن چھُ آسان اَتھ منٛز، یعنی یِم ماینارٹی منٛز چھِ آسان، یِمَن چھُ سُہ اَکھ سیف گارڈ دِوان۔ تِکیٛازِ یَتھ منٛز چھِ زٕ سیکشن گژھان، اَکھ گوٚو inter-community domination or intra-community domination. Inter-community domination چھِ وَنان تَتھ، ییٚمہِ ساتہٕ میجارٹی، یعنی اَکھ کوٚمنِٹی بیٚکِس کوٚمنِٹی پٮ۪ٹھ حاوی گژھان چھِ۔ مِثال کے طور پر، میجارٹی وٲلۍ چھِ ماینارٹی والٮ۪ن پٮ۪ٹھ حاوی گژھان، یعنی ہمیشہِ چلان یِہُنٛدُے۔ اَتھ چھِ وَنان اِنٹر کوٚمنِٹی ڈومِنیشن۔ بیٛاکھ گٔے intra community domination. Intra community domination چھِ وَنان، ییٚمہِ ساتہٕ یِم 40 چھِ، یِم میجارٹی منٛز ٲسۍ 40 بَچہِ، یِمو منٛز وۄتھان کُنہِ ساتہٕ کینٛہہ پانٛژھ بَچہِ گژھان کھڑا، دَپان، نہ، أسۍ ہسا وۄتھو یِہٕنٛدۍ کِنۍ، یِم یَژھان چھِ باسکٮ۪ٹ بال گِنٛدو، أسۍ تہِ ہسا گِنٛدو باسکٮ۪ٹ بال، تِکیٛازِ یِہٕنٛز یہِ خواہِش چھَنہٕ زانٛہہ تہِ پوٗرٕ گژھان، تہٕ أسۍ تہِ یَژھو، أسۍ تہِ گِنٛدو یِمَن سۭتۍ باسکٮ۪ٹ بال۔ تہٕ یِم یِمَن پنٛنہِ ٹیٖمہِ ہٕنٛدۍ نفر چھِ آسان، یِم 40 بَچہِ چھِ آسان، یِمو منٛز یِم باقٕے 35 چھِ روزان، یِم چھِ یِمَن خلاف گژھان، تۄہہِ کیٛازِ ہسا ؤتھِو یِہُنٛد ساتھ دِنہِ، تُہۍ کیٛازِ ؤتھِو یِہٕنٛدۍ کِنۍ؟ اَتھ یُس یِمَن دۄن درمیان اَکھ قٕسمُک یہِ پانہٕ ؤنۍ یہِ گژھان چھُ، یَتھ أسۍ وَنو أکہِ قٕسمہٕ لَڑٲے گژھان چھِ، اَتھ چھِ وَنان أسۍ اِنٹرا کوٚمنِٹی ڈومِنیشن۔ ترٛیٚیِم point, thirdly, the constitution saves us from ourselves. ترٛیٚیِم پویِنٛٹ چھُ، یُس کانسٹِچوٗشن چھُ، یہِ چھُ اَسہِ بَچاوان پنٛنہِ پانہٕ نِش، پنٛنہِ پانہٕ نِش۔ اَمیُک مطلب کیٛاہ گوٚو؟ It is possible that the people might come to strongly believe that the party politics is so much rubbish that we need a strong dictator king so So to set this right. کُنہِ ساتہٕ کانسٹِچوٗشَن چھُ اَسہِ پنٛنہِ پانٕچ بَچاوان، کُنہِ ساتہٕ چھُ أسۍ یُتھ کینٛہہ ڈِسیٖجَن نِوان کہِ یُس اَسہِ پارٹی بَنٲومٕژ چھِ آسان، یعنی اَکھ پارٹی یُس چھُ، یہِ چھِنہٕ ہٮ۪کان میجارٹی ہٲوِتھ کینٛہہ کُنہِ وقتہٕ، پَتہٕ چھِ یِم کَران یَتھ أسۍ وَنان چھِ گَٹہٕ جوڑ، یِم چھِ زٕ ترٛےٚ پارٹی رَلان تاکہِ یِم چھِ ہاوان میجارٹی، یِتھ کٔنۍ چھِ روٗل کَران۔ مگر ییٚلہِ یِم کُنہِ وقتہٕ اَکھ پارٹی چھِ أکِس سایڈٕ آسان لَمان، بیٛاکھ پارٹی بیٚکہِ سایڈٕ، لوٗکَن ہٕنٛز ضروٗریت تہِ چھَنہٕ ہٮ۪کان پوٗرٕ کٔرِتھ کینٛہہ۔ یِتھ کٔنۍ چھِ لوٗکھ وَنان کہِ یِم ہَسا چھِنہٕ ٹھیٖک کَران کینٛہہ، یہِ ہَسا گٔے نہٕ ثٲبِت اَصٕل پارٹی کینٛہہ، تہٕ اَسہِ ہَسا چھِ تیُتھ کانٛہہ لیٖڈَر ضوٚرَتھ یُس لوٗکَن ہٕنٛدِ بَلٲیی خٲطرٕ کٲم کَرِ۔ تہٕ اِسلیے ہَسا چھِ یِم یَژھان یہِ حکوٗمت گِراوٕنۍ تہٕ اَکھ ڈِکٹیٹَر بَناوُن۔ یعنی بیٚیہِ یُس 200 ؤری برونٛٹھ چَلان اوس راج، یعنی ڈِکٹیٹَرشِپ ٲس یِوان، ییٚمہِ نِش اَسہِ آزاد پَنُن پان کَریٛاو، تہٕ یَژھان چھِ أسۍ بیٚیہِ سُے وقت اَنُن، یعنی اَکھ بادشاہ بَناوُن یُس لوٗکَن ہٕنٛز خدمت کَرِ، لوٗکَن پٮ۪ٹھ راج کَرِ۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھِ کَران؟ سِویپٹ باے اِموشَنٕز، یعنی أسۍ چھِ جذباتَن منٛز یِوان، غلط فٲصلہٕ نِوان۔ We may not realize that this goes against our own interests in a long run. تہٕ اَسہِ چھِنہٕ یہِ روزان یاد کہِ یِنہٕ وٲلِس وقتَس منٛز گژھِ یہِ اَسہِ خٲطرٕ پیٚیہِ یہِ درٛوٚگ۔ یُس أسۍ یہِ کٲم کَران چھِ، یعنی یُس أسۍ وَنان چھِ أسۍ گژھو، أسۍ بَناوو ڈِکٹیٹَر، اَکھ کِنٛگ یُس اَسہِ پٮ۪ٹھ حکوٗمت کَرِ۔ تہٕ یہِ چھِ یِنہٕ وٲلِس وقتَس منٛز اَسہِ خٲطرٕ اَکھ زوال بَنان۔ So the constitution does not allow، اس لیے چھِنہٕ کانسٹِچوٗشَن یہِ ایلو کَران کِہیٖنۍ، for the easy overthrow provisions، تاکہِ أسۍ کَرو آسٲنی سان اوٚوَر تھرٛو، یعنی اَکھ یُس اَسہِ بَنومُت آسہِ یہِ گِراوُن، that guarantee rights and freedom of the citizens، یُس أکِس عام شخصہٕ سٕنٛز یا عام اِنسان سٕنٛز یُس حقوٗق چھُ یا آزٲدی چھِ، سۄ کَرو أسۍ ہڑپ، یعنی یہِ چھِنہٕ اَسہِ دِوان آیٖن اِجازت کہِ، یعنی کانسٹِچوٗشَن چھُنہٕ یہِ اَمیُک اِجازت اَسہِ دِوان کینٛہہ کہِ أسۍ ہٮ۪کو غلط فٲصلہٕ نِتھ، أسۍ ہٮ۪کو اَکھ آسٲنی سان گِرٲیِتھ کانٛہہ حکوٗمت، پَتہٕ کٔرِتھ۔ یِتھ کٔنۍ چھِ اَسہِ آیٖن پنٛنہِ پانہٕ نِش تہِ بَچاوان، کیٛازِ کُنہِ وقتہٕ ہٮ۪کو أسۍ جذباتَس منٛز یِتھ، أسۍ ہٮ۪کو کینٛہہ تیُتھ غلط فٲصلہٕ نِتھ یُس نہٕ عام اِنسان سٕنٛدِ خٲطرٕ ٹھیٖک آسہِ کینٛہہ۔ پیارے بچو، یِتھ کٔنۍ پوٚر اَسہِ یہِ ڈیموکریسی اینڈ کانسٹِچوٗشَن، صُبحَس پَرو أسۍ بیٛاکھ ٹاپِک۔ Thanks.